استل پیغمبر سے وہ چل تم سن شریعتہ مگلا وس وہ کو سی ایم پت وہ عیسیٰ نبی نا وات سا عیسیٰ کرسچن چھ زیادہ آز دنیا میں وٹ وٹ کران اس ام ونا نہ ہے سو تو موج عیسیٰ سن کوسو یوس ونی تے موجود اور عیسیٰ نبی علیہ السلام سن موجزات چھ قران اس من وار یہ ہم تفصیلا آمے تک انکار ہے کو اس کرے تے قرآن چھ ونا پان حضرت عیسیٰ اوس مردن تہ زندہ کران کیا اس کران خدا اس حکم سے مردن زندہ عیسیٰ نبی علیہ السلام قرآن ونا چھ یہ کہے کہ یہ موجزہ پیش کرے لیکن ام کیا لوگ نہ شرط تلا سے مرد میں کرنا تا سے ملاقات بکرا سے ملاقات کہتے گیا بہت حضرت عیسیٰ علیہ السلام انن ٹھیک کران انن دمس تلا حاض سور ان یمن سے ملاقات کیوں تک بہت حضرت عیسیٰ علیہ السلام اس مند لدن بیمارن ٹھیک کرا یہ موجزہ قرآن ون یہ ونس نس صحابہ میں کہتے عیسیٰ علیہ السلام سن موجزات ہیکو نس انکار کرت کی لیکن یہ زن یہ امیر اس زٹھ بنو یہ زبردست کاڑو ام کیا لگو شرط موجزہ گھس ون تیت موجود عیسیٰ گو پھیل ہے ون سا چھیا کا تیت موجزہ دوس موجزہ چھ واریہ لیکن چلو گو نس ٹوٹ شرط کس چھو یہ گھس ون تی موجود تو دم ان چھنا پتا موجزہ سچ گسا پیغمبر سن پیغمبر صاحب یل موجزہ مکلیا موجزہ چھنا مو مت کو پیغمبر سن شریعت مکلیا دم مے کور ہینڈس اپ مے کور کیا بہ نہ ہیک یہ ہائت کز گئی پتہ روز ہم باقی ماں تہوار پتہ اتنا یل بڑ مذہب دار مکائے ہو کیا کر کس ہو کیا کر ہند کیا تمہن چھ وی پتہ رام اوسا یا نو اوسا رام اوسا یا لیکن توت کھین اس مسجد کیا کھین اس رام اوسا نو چھ وی تہ تاریخ پتہ اچھا اوسا ناسا ام کیا ہاون موجزہ تہ کرامات سکون ہوں چھو پتہ سکون ہوں تہ باقی ہند پتہ تمہن چھ کھا پریشانی وہ کس رو لاسٹس مس یہ ڈگس کران تاس وہ مول بھیا ڈگس کران وسا نمائندہ کمن ہند چھنا مسلمان ہاؤ موجزہ پیغمبر سن کیا ہاؤ موجزہ وہ ہایا یہ موجزہ مین پیغمبر ہسا کور چندرس کن اشار ات گئے زہ ٹکر اقتربت الساعۃ وانشق القمر یہ کیا ونس تلا ہاؤ کچھ یہ چلنا یہ ہایا نبی سن موج انگشت مبارکت من درو آب دپس کت یہ چلنا کہین تن اتھے کنا واریا موجزات یل یہ مسلمان مولوی اس کران ڈگس دپس اچھا یہ موج سن ثانان دپس مینس پیغمبر سن ساروی کھت بوڑ موج قرآن پاک کیا چھ قرآن تم دہ تہ کور قرآن پاکن اعلان یت قرآن أنیو آز تہ قرآنک اعلان یت قرآن أنیو اور یہ قرآن مینس پیغمبر سن موج قیامت کیا موج ون تہ موجود اور کت موجزہ گھو یتن چیلنج یہ کیا یہ اونی سو یت چیز قرآن کور اعلان قل لئن اجتمعت الانس والجن على ان یاتوا بمثل هذا القرآن لا یاتون بمثله ولو کان بعضهم لبعض ظهیرا اگر پور انسانیت جمع گھس جن رلنا سی اور پتہ یسن یت قرآن آن یت قرآن ہیکن أنت اکس موقع پر ونو خدا صبن یت قرآن أنو اکھ تو ژودہ سور ام ہیکن أنت کی پتہ ون قرآن سا بہ کر چیلنج لکٹ اصا دہ صورت أنو کس سور أنو دہ سور أنو ام ہیکن دہ صورت أنت کی لاسٹس من کور قرآن اعلان وَإِن كُنْتُمْ فِي رَيْبٍ مِمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنْتُمْ صَادِقِينَ کیا ون اگر تو شک چھو اخ سور أنو اکھ تو ژودہ سورت مز کیا ونو اخ سور أنو اور بیٚیہِ ییٖتیٛاہ تۄہہِ آسنو مددگار تِمن رلٲیِکھ امریکہ یوٗرپ برطانیہ رلٲیِکھ سٲری سۭتۍ أنِو یُتھ قرآن قرآن لا یاتون بمثله تُہۍ نہ ہیٚکِو نہٕ یِتھ أنِتھ فَإِن لَمْ تَفْعَلُوا وَلَنْ تَفْعَلُوا فَاتَّقُوا النَّارَ الَّتِي وَقُودُهَا النَّاسُ وَالْحِجَارَةُ أُعِدَّتْ لِلْكَافِرِينَ تُہۍ نہ ہیٚکِو نہٕ یہِ قرآن أنِتھ تو میٛٲنِس پیغمبرس صلی اللہ علیہ وسلم ٲسۍ سٮ۪ٹھاہ زیادٕ معجزات لیکن تِم معجزات آے تہٕ گٔے اور میٛٲنِس پیغمبرس چھُ چوٗنٛکہِ پوٗرٕ عالمس خٲطرٕ پیغمبر قیامتٕکِس صُبحس تانۍ چھُس پیغمبر اِسلیے تِمن آو سُہ معجزٕ دِنہٕ یُس زَن تَتہِ پٮ۪ٹھ وٕنیُو تانۍ کیٛاہ چھُ اور چیلینج برقرار دُنیا چھِ آز یژھان اِسلامس نوز بِلا مِٹاوُن یِمن اوس نہ سہل چیٖز قرآن وَنان تَلہٕ قرآن ہیوٗ کانٛہہ چیٖزا أنۍ تہٕ
قرآن ہیو کانٛہہ چیٖزا یِم ہیٚکہِ نہٕ أنِتھ. کَرے یِمو واریاہ کوٗشِش لیکِن قرآن یِمو اعلان کوٚر یِم ہیٚکہِ نہٕ قرآن ہیوٗ کانٛہہ چیٖز اَسہِ پیش کٔرِتھ. اور قرآن ووٚن نہٕ یوٗت اَکھ ہَتھ تہٕ ژۄداہ فاتوٗ بہِ سوٗرت مےٚ مِثلی اَکھ سوٗر صرف اَکھ سوٗر ساروی کھۄتہٕ لۄکُٹ سوٗر چھِ اَسہِ قُلْ هُوَ اللّٰهُ اَحَد اِنَّ آتَیْنَا الْکَوْثَر. تَلہ یُتھُے أنِو یَتھ منٛز فصاحت تہِ آسہِ بلاغت تہِ آسہِ معنی تہِ آسَن باقٕے چیٖز تہِ آسَن. یُتھ قرآن أنۍتو یُتھ قرآن ہیوٚک نہٕ دُنیا وٕنہِ تُہۍ أنِتھ اور نہ ہیٚکہِ اِنشاء اللہ قیامتہٕ کِس صُبحس تٲیِتھ أنِتھ. دۄن سوالَن ہُنٛد جواب کٔمۍ دیُت؟ اَکھ سوال کیٛاہ اوس؟ سون مذہب چھُ کٕمَن خٲطرٕ؟ پوٗرٕ عالمَس خٲطرٕ اور اِنسانَن خٲطرٕ نہٕ صرف باقٕے کٕمَن خٲطرٕ چھِ؟ جِنَن خٲطرٕ. اور دوٚیِم کَتھ چھِ یِہان پیغمبر سٕنٛز پیغمبر چھِ ثٲبِت گژھان کَمہِ سۭتۍ؟ موجہِ سۭتۍ. اور موجہِ یَسُنٛد وٕنہِ تانٮ۪تھ آسہِ قیامتہٕ تانٮ۪تھ آسہِ تَسٕنٛز پیغمبر چھِ قیامتَس تانٮ۪تھ, تَسُنٛد مذہب تہِ چھِ پیغمبر قیامتَس تانٮ۪تھ, تَسٕنٛز شریعت تہِ چھِ قیامتَس تانٮ۪تھ, تَسٕنٛز اُمت تہِ چھِ قیامتَس تانٮ۪تھ. اَمیُک جواب چھِ صرف مُسلمانَن, بیٚیہِ کٲنٛسہِ نہٕ چھُنہٕ اَمیُک جواب موٗجوٗد. کۭژاہ سوال گٔے؟ ترٛیٚیِم ووٚننَکھ. دوٚپنَس ٹھیٖک حظ, مُمکِن چھِ شریعت یا قانوٗن یا مذہب چھُ پوٗرٕ عالمَس خٲطرٕ. یہِ تہِ مون کہِ پیغمبر سٕنٛز پیغمبری گٔے موجہِ سۭتۍ ثٲبِت, موجہِ چھِ وٕنہِ تہِ ثٲبِت, لیکِن مےٚ ؤنۍتو پیغمبر سٕنٛز مُکمل تعلیٖم کَس نِش چھِ موٗجوٗد؟ پیغمبر سٕنٛز مُکمل تعلیٖم کَس نِش چھِ؟ تِکیٛازِ اگر پیغمبر اوس لیکِن تعلیٖم روٗز نہٕ, کَتھ پٮ۪ٹھ پَکناوان ژٕ اُمَت, کَتھ پٮ۪ٹھ پَکناوان لُکھ, کَتھ پٮ۪ٹھ پَکناوان؟ ترٛیٚیِم سوال چھِ میون, تُہُنٛد پیغمبر یُس قانوٗن ہٮ۪تھ آو, یُس شریعت ہٮ۪تھ آو, یِم چیٖز ہٮ۪تھ آے, تَلہٕ حظ ؤنۍتو کَس پیغمبر سٕنٛز مُکمل تعلیٖم چھِ وٕنہِ تُہۍ موجوٗد مُکمل ہیٚرِ پٮ۪ٹھ بۄن تُہۍ؟ مثلاً أمۍ کوٚر سوال یہوٗدِس, یہوٗدیا وَن ژٕ چون پیغمبر چھِ موٗسا اور چٲنۍ کِتاب چھِ تورات, چون مذہب چھِ یہوٗدِیت, وَن سا موٗسا ییٚلہِ نماز اوس پَران, وَن سا رُکوَس منٛز کیٛاہ اوس پَران؟ رُکوَس منٛز أمِس گٔے بولتی بنٛد, چھی نہٕ کیٚنٛہہ, یہِ دِہے وو گولہٕ دٲرِتھ. لیکِن ہُمۍ کیٛاہ چھُ جواب دیُتمُت؟ یا دیٖزِ کِتابہِ ہُنٛد نَتہٕ دیٖزِ کٔمۍ سُنٛد؟ أمِس چھَنہٕ یہِ تہِ پَتہ کیٚنٛہہ اور أمِس چھِنہٕ یہِ تہِ وٕنہِ پَتہ کیٚنٛہہ موٗساہَس پٮ۪ٹھ یُس زَن کِتاب نٲزِل گٔے تورات, أمِس زُبان کیٛاہ ٲس, یہِ زُبان کیٛاہ ٲس اَتھ منٛز؟ وۄنۍ کَتہِ روزِ أمِس موٗسیٰ سٕنٛدۍ سُنت حظ یاد, وۄنۍ کَتہِ روزِ أمِس موٗسیٰ سٕنٛز شریعت یاد؟ یِہُس چھِ اَتھ سوالَس کَران اورٕ یور, یہِ چھِنہٕ ہٮ۪کان جواب دِتھ ٹوٹَل نہٕ کیٚنٛہہ. اور وٕچھِو تُہۍ یِہُس تہِ پِرٛژھتو, تۄہہِ چھُوا پَتہ موٗسیٰ علیہ اِسلام سٕنٛز کوٚر یُس زَن تورات, یہِ کَتھ زبٲنۍ منٛز گٔے نٲزِل, کَمہِ دۄہ گٔے نٲزِل, کَتہِ گٔے نٲزِل, کٔژَن ؤرِیَن گٔے نٲزِل, کیٛاہ کیٛاہ اوس اَتھ منٛز؟ کُچھ چھُنہٕ یہِ, تِمَن چھی نہٕ کِتاب پانَس نِش موٗجوٗد. تِمو بَدلایے سُہ تیٚلے یہِ ہر رِفوٗن الکلِما موادٕے, تِمو ٲس تحریٖف کٔرمٕژ کَتھ توراتَس. یِہُے تہِ گوٚو فیل, یہِ ہیوٚک نہٕ پَنٕنۍ تعلیٖم ہٲیِتھ. اَتہِ کُس اوٚنُکھ پَتہٕ؟ عیسٲے. وَن سا عیسایا ژٕ چھُکھ قریٖب, زیادٕ دوٗر چھُکھ نہٕ وۄنۍ کِہیٖنۍ تہِ نہٕ, وَن سا تۄہہِ نِش چھا عیسیٰ علیہ اِسلام سُنٛد مُکمل تعلیٖمات موٗجوٗد کِنہٕ کِہیٖنۍ تہِ نہٕ؟ مُکمل تعلیٖم عقٲیِد تِم تہِ گژھن موٗجوٗد آسٕنۍ, عبادات تِم تہِ گژھن موٗجوٗد آسٕنۍ, معاشرت سُہ تہِ گژھِ موٗجوٗد آسٕنۍ, لین دین سُہ تہِ گژھِ موٗجوٗد آسٕنۍ, اخلاقُک کِردار تِم تہِ گژھن موٗجوٗد آسٕنۍ. چھِیا عیسیٰ علیہ اِسلام سُنٛد موٗجوٗد؟ أمِس تہِ پھوٚٹ ٲرَکھ, موسم کُس چھُ, ہو سجدَس منٛز کیٛاہ پَران عیسیٰ علیہ اِسلام, أمِس نہٕ پَتہٕ سج عیسیٰ اوسا سجدٕ کَران نہٕ کِہیٖنۍ. یِمَن نہٕ یہِ تہِ پَتہ اِنجیٖل کَتھ زبٲنۍ منٛز گٔے نٲزِل, یِمَن چھِنہٕ پَتہ کہِ اِنجیٖل چھا سُے یُس زَن تَمہِ دۄہ نٲزِل گٔے کِنہٕ یہِ چھِ لوٗکو پَتہٕ بَنٲومٕژ. اور اِنجیٖلَس منٛز چھِ تِم تِم چیٖز لیٚکھِتھ, اللہ تعالیٰ کٔرِن بَچٲیِن, کیٛاہ چھِ اِنجیٖلَس منٛز لیٚکھِتھ اور توراتَس منٛز کیٛاہ چھِ لیٚکھِتھ. توراتَس اِنجیٖلَس منٛز چھِ تِم خرافات لیٚکھِتھ, اللہ کٔرِن رحم. ساروی کھۄتہٕ مضبوٗط چیٖز گوٚو عقیٖد. سون عقیٖد کیٛاہ چھِ خۄداے سٕنٛدِ بارَس منٛز پَتہ چھُوا؟ سون عقیٖد چھِ سورہ اِخلاص, قُلْ هُوَ اللّٰهُ اَحَد. کُن چھُ اللّٰهُ الصَّمَد. سُہ کیٛاہ چھِ بیٚیہِ گرٛینٕے چھِ حظ نہٕ کٲنٛسہِ, کیٛاہ کُس دُنیا کِہیٖنۍ, اللہ پرٛوڈ گژھِ تٔمۍ سٕنٛدۍ گِرِ نہٕ کیٚنٛہہ. لَم یلِد وَلَم یوٗلد نہ زاوکہٕ نہٕ زیِس کانٛہہ, وَلَم یکُلو کُفوَن احد تَس ہیوٗ چھی نہٕ کانٛہہ. اَتھ مُقام ییٚلہِ تورات چھِ أسۍ وٕچھان, تورات منٛز ووٚنُکھ خۄدا صٲب کیُتھ چھُ, خۄدا صٲبہٕ کیُتھ چھُ, تَتھ منٛز چھِ لیٚکھِتھ اَکھ واقعہٕ. بہٕ چھُس وَنان میون بہٕ چھُس بوٗزمُت تہٕ مُختصر کَرٕ بیٚیہِ بَرٕز. اَکہِ دۄہ ووٚتھ تَتھ منٛز توراتَس منٛز, اللہ بَچٲیِن کَتھ منٛز,
اگر دو وہ حضرت اللہ ہیر پیٹ بون نوز بللہ کو تو ہیر پیٹ بون کیا نبر کنج سانان ایڈرس رٹا آٹو ویلس رٹا رکشہ ویلس میں ہاتھ یعقوب سبن گر کسن گر سیدنا یعقوب نبی علیہ السلام سن کس ووت جو تورات میں لکھت بھلا بو مشکل لوگ روبس ایڈرس آئے واتنا واتنا کت ووت یعقوب سن گر رات لی یعقوب نے خدا صبح زوا ونے سہ کت یور دس مے گو شوق ملاقات کریں ہے توت ربا کیا دس مے گو شوق بہ کرا ثے ست کشتی کیا کرا یہ تورات میں لکھ بہ کرا ثے ست کیا کشتی ہے دب کریں دم ربا بہ کت پوش ہے ثے سو رب دب نہ کرش ہے ربا مے مئی گوڑ تے ہار دم نہ کرش بہ تر یل بہرحال کور خدا صبن مجبور کس یعقوب کم خطر کشتی خاطر گئی کشتی کھول ہم دے ڈب کھاج ہم دے نرِ گئی مودان مز کشتی خدا صبن کرے کوشش واریا بہ باون یعقوب پتھر یعقوب پیو نو پتھر کن گاش لوگ یین گاش لوگ یتھے گاش لوگ چھ خدا صبن زار پہ او یعقوب یل تراتم او گاش آو لکھا یین من چا بہ ہو ما کرن میں ساری پو دوپن کتن تراوت نہ یل کی دوپنس ہو مان نہ دوپنس تیل کر می کن دوپنس کیا دوپن تیل دے میں برکت یہ تو بہ دے مجھے سورے مہربانی کی ترے ترس میں کیا یوت خدا صاحب شوبیا یوت شوبیا خدا صاحب میون خدا سے پاورفل کوتا پاورفل میون پیغمبر میس خدا سو ساروی کھو ٹوٹ حضرت نبی پاک صلی ارے میس خدا کس ساروی کھو ٹوٹ نبی ام کھت ٹوٹ اس لیکن خدا توت خدائی پنس اتس مس اکس موقع پہ تھی پورو پندہم پار پندہم پار مجھے شروع من مفسرین لکھا شان نزول اکہ دہ یل مکہ لکھ پریشان گئی مکہ لکھ اس پریشان یہ معلوم تنزیل اس تفسیر معلوم تنزیل مجھے لکھت یل مکہ لکھ پریشان گئی ام ہک نہ یہ چونگ چھت کرت کی کس چونگ امو کریا یہ دبان کوشش لیکن چونگ گو نت ام کرے کوشش اس کرون شہید تے اس دباؤک تے لالچ تے باقی تہ آسو تہ پتہ لیکن یہ چونگ دباؤ نہ کی یہ دہ گاش دیوان یل مکہ لکھ پریشان گئی مکہ لوکو کور اکہ دہ میٹنگ میٹنگ مز کورمو تہ بھائی یار امس پیغمبر سن پوشان امس یور کت ونان یہ اور علم ونان اس ڈنڈ تلان تو ڈنڈ ست گھس علم دبت کھین تن اس کیا دمو امس جواب علم ولس گھس علم جواب آس علم ولس چل نا ڈنڈ کون خبر چل نا ات جائیں وچنا صلاح امس دیو جواب تو علمی دوپن یہ چی نا علم دوپ تیل گھو اس مدینہ مدینس مجھ یہود عیسائی بڑ بڑ عالم تمن پرسو اس ام سند بارس من کھان چیز بغی وچو تفسیر وچو تھی ام برحال مشور کران ام وات درائے مدینہ منور تب سمکھائے بڑن بڑن عالم تمن ووک یہود عیسائی عالم ہے اہس نوجوان اخ تم کورمت پیغمن ہند دعوہ تم سن پریشان کرت اس تس پوشان پوشان سنان بت کہیں ہو کہیں خدا کن بھو پیغمبر مرن بچو دوبارہ زندہ گھن یہ کر تم اس پریشان گھت وچ اس تہ نش آمت اس کرو تس کی تو تس کا علاج کر کس نش آئے مدینہ مدین کے علماء ون آس امو یہ نسارا ون دس تھی گھو سہ نوجوان چکس کھ بچپن کھت ہے دپن بچپن اس تس خوبصورت دپن نوجوانی دپن نوجوانی تس بے داغ کھان داغ آن تس خبر اچانک کیا گو ژتجی وری سو لوگ بھو پیغمبر دپن نیرو گھو تھی تس کرو تر سوال کس ترین سوالن پرزو جواب اگر تم سوالن جواب دیت نو نو کہین تن تیل تریو تہ پانے پھر سو پیغمبر شاہ گبر تیل مکلے سہ پانے اور اگر ترینوین دیت نو جواب کیا دنو توت سمجھ جو سو پیغمبر اور اگر اڈن جواب دیتنو اڈن دیتنو نو جواب کہین تیل چھو پیغمبر تیل ہیکنو تہ پوچھ توئی درائے ام تر سوال ہیت کس نمبر اکھ سوال آ تمن تہ پرزو امس ونو سہ تم نوجوان اس کز تین تم بیٹھ گوپ مز واریس کالس زہ ترے ہت وری تم کم اس تم کم اور بیس سو اک بادشاہ اخ گزریامت تمو سہ کر دنیا کن ترین کونن چکر ترین سائڈن چکر سہ بادشاہ کس اس اور بی پرزو سہ روح امچ حقیقت کیا روح حقیقت آئے ام سفر کرت واپس وات مکہ ژائے حضرت نبی پاک صلی اللہ علیہ وسلم
حضور ایسے من پت پت پکان زشن زیٹن آج زشت آمد کوت دولت خان سے پیٹ گر ایسے آمد حضور کے سڑھا کوشش شاید امچ کے موجم آمد امچ ایمان خطر آمد حضور کے کھا زبردست ملاقات کو راک امان حضور ایسے مجھ پتہ امی کیا نار لائک آمد کیا ہے منصوب ہے حضور میں کھر ایچا ہے تو میں یوکر بہت سے یار ایس کر بہت پریشنی کے دوہ ٹنگا دوہائی ایسے شن چتت سے کرنا پھر ایسے سوالن ترین جواب سوالن ترین دے سے جواب تو چھو دون نماز دون سے اس لئے یہ آواز مانگے میں وہ پروس گوڑا دو دون سے چھ تو ام آئے واپس ترین سوالن دے کیا یو سی امس ترین حضور میں بدیم جواب این اس کر ایک سواب ونہ تم نوجوان ہیں یہ مگاہت مزویس ونہ سے بادشاہ کوس اوس اور بے ونہ سے روح حقیقت کیا چھ مین پیغمبر بدیم صبح جواب کیا دیمو؟ اومد بو ٹھیک صبح ہارے کسی ایک نسپورن اسیت کہتا یاد ہے اوم آئے صبح جواب دیو حضور خاموش جواب ہے بیگ دو آج جواب دیو خامو جواب ہے نہیں کی آت گزرے آئے ہفت دہ دو وو دہ تر دہ بلکہ ساتھ جی دو کس دو؟ ساتھ جہن دو انچن جواب ہے پریشی نہیں گئے تلز بوشتو پیغمبر صلی اللہ علیہ وسلم کس دہ تکلیف آج گمت اور ہمو کوتا اس ایڈورٹائز پیغمبر اس خلاف کرم کات ہے امیز راہنو چھتری سوال جواب دراؤنے کی نون پیغمبر کوتا پریشان آئیس تو چھو امام صبح بوشی صبح کہاں سوال پرسان یہ من بدیم صبح جواب صبح سبوشی کتاب بات من نائی جمعہ جواب یا کتاب آئیس دن کتنے من کنس علم اس اگر امیز جواب درا امیز سٹھا پریشی نائی جمعہ اس پر حالا یہ چھ پنی وپر چھ نہیں دے یورت امو کوتا ایڈورٹائز آئیس کورمت دبا سجیدی پت آئی جبریل علیہ السلام یہ لئے جبریل علیہ السلام آئی حضور پر جبریل وارش اگز آہن سے جبریل سمان دے میں سوال کون تھا جواب دبنا اس کو سوال کیا سوال دبنا اس جواب ماشی سشنہ پتا سجیدہ بنا کورمت سوال میں آوائی میں بدمان صبح جواب میں اس رائے وہی آئی نکی دن دبنا اس مشیر نے پتا شدہ دبنا تو آج خدا سبنا ورنے نہ کی میں کیا نصیحت غلطی تمہیں توبہ توبہ بہت ہے غلطی پیغمبر سے غلطی کا جد ہے تمہیں تل کیا خدا سبن ونائی سجی دوہ بروہ ویات سے بدمائی ترین سوالن جواب انشاءاللہ کورتنا خدا ایسا پنج اتم رٹم سے خدا ایسا اسمہ وَلَا تَقُولَنَّ لِشَيْءٍ إِنِّي فَاعِلٌ ذَلِ غَدًا إِلَّا أَن يَشَاءَ اللَّهِ یہ ایسے منان صبح سکرب کم لیکن ایسے سید منان یہ خدا سب چنہ ہوندھا حضور طور فکری کیا دی وشو بے خدا یہ کن خوشو بیسنے یاقوز پوچھے یاقوز پوچھنے کی چا خدا کن پنش ٹرچس کرن کسن دور وحی من یہ ونن خطر اتھارٹی سے میت بیچن کنش اتھارٹی کی برا حضور اسلام از گو احساس میں کیا پجے کرن جبریل آو پت جواب ہے دمنات بوزز تم یمزن ایسی نفر تمہن چیز بنا اصحاب القحف اصحاب القحف کو واقعہ قرآن پندہی میں پاہر بیان انل اصحاب کا ورقیم کیا اصحاب کا یہ واقعہ بیان کرنے اور دویم آوان کسو اسے بادشاہ دم اسے ذل قرن یسالونک ان ذل قرنین تم اسے واقعہ بیان کسن جوابا امو کیا ویان اگر ترین ویان جتنا جواب تیل چھنی پیغمبر وہ شو پرانا ام یہ دی کت جواب ترین سوال کیا اس یسالونک ان روح روح کی بارت میں کیا چھوٹے وانان ام چھ پراران اگر ایم جواب دیو اس کرو سیر پوک اس کرو کیا یتی آوان یسالونکن روح امن آوان قل روح من امن ربی وما اوتیت من علم الا قلیلا روح چھو رب سنک راز یہ جواب یہ نو تہنن کارڈن تہنن فکری ہے امن طور پر احت آوان جواب امن کو مسئلہ وانو مسئلہ چھ میں یہ کہ پیغمبر شبہ ہو کنی شب کوش خدا سبہ خوشبہ کنی شب ارے یہ تعلیم خدا چھو مختار خدا ان کرنے پانے کوشش پانے خدا یہ کنش حوال ہے کہ ہاں معجزات کرامات ہے پیغمبر ہے ولی خدا ہے کرامت ہے لیکن تم چھو آسان تعلیم یہ رب العالمین یسان ہے پتہ ایک بڑھ بڑھ ماسا مینت پیغمبر سے اشار سے دے کیا کچھ ہے زونی ٹکر لیکن کار یہ یسان چھو حضرت اللہ جل شاہ مینت پیغمبر سنجن انگشت مبارک مندیت کیا آپ نے رہے یہ لیس حضرت اللہ جل و شان مین پیغمبر نے ہائے بڑھ بڑھ کرامت نشینی ہائے لیکن سوس اختیار صرف حضرت اللہ جل و شان تو برحال ترئیم سوال ہو ون سب پیغمبر سے تعلیم چھوا موجود نوہ کی یہود ہے نوہ عیسیٰ ہے
پت یم زن باقی مذہب دار تہند پتہ تم کیا حال آس ات آو ون مولس ون ثہ دس ون پرسن کیا دس ون ثہ سہ اس پہ چون پیغم رکوس من دس یہ ون محل بوڑھ موج تہ سہ پہ سبحان رب العظیم رکوس من سبحان رب سی دس من سبحان رب اے دپ یہ کس سوال بہت مولوی بہت نمائند ث ون مے زین پہ مرنس تین کیا کیا چی ون ثے تن تعت دی جواب کس جواب ثے ث ون مے میس پیغمبر شکل کیا صورت کیا وتن کیا بہن کیا ہت کیا سان علما تھومت الحمد للہ سہ سوری چیز محفوظ مثلاً حدیث مجھ آمت کہ مین پیغمبر صلی اللہ علیہ وسلم یل نم دنیا پرد کور تس گن تم صرف سدہ موئے مبارک سفید گمت کس گمت یہ کور سان علما بیان تلس ٹھیک مول بڑ بب ٹور تلس ث ون تس کس بالس سفید گمت یہ صاحب صبن عظمت کم سن حضرت نبی پا تھی یسان تعلیم اس مرن پہ زین تین بچہ اس زیان امس آو ون گوڈت پرس اللہ بانگ پرس اللہ اکبر خدا چی بوڑ بچہ یل موت یہ آو قبر مز تران بسم اللہ والا ملت رسول اللہ سون استن نکاح طلاق نماز روز حج زکات تجارت معاملات یا ایسن ججی یا ایسن شہادت یا ایسن کوسو اجار کرائے تمام چیزن ہن تعلیم دن حضرت نبی پاک صلی اللہ علیہ وسلم اور تمام چیزن ہن حکم شریعت موجود تھی وچو یہود گیسن پنس عالمس نش مے دن مسل جواب ہیکن جواب دہ کھین سنس مسلمانس یل تن جائے مسل پیش یہ حلال کن حرام یہ پنس عالمس کو رجوع کران پن عالم امس قرآن سند مطابق جواب دیوان کہ یہ حلال تو یہ کیا صرف حلال تو حرام تصور اسلام من اور بیس کن مذہب مجھے موجود کی وجہ سے میس پیغمبر سے مکمل تعلیم سے موجود اور ان شاء اللہ قیامت کے صبح تین کیا موجود کتن سوالن جواب ترے وہ روت اخ سوال دپ بوجھو سو می کت آخری سوال یہ آخری پرچ اس ات جواب دی سو گس تور اس نا جواب تشن تور گھن مون حس کنس ہند پیغمبر عالمس خاطر کنس ہند مذہب پور دنیا خاطر کتاب تو پور دنیا خاطر اور کتاب مجھے لکھت اور یہ مون پیغمبر سند موضوع ون تیت موجود سہ گو ختم اور یہ مون کہ تمس پیغمبر سن تعلیم مکمل موجود علم پہ یہ تشن کا تبدیلی گمز کی لیکن یہ ون تو مے ہو سکتا ہے امس پیغمبر پت مئی بیاہ پیغمبر امس پتہ پیغمبر من پتہ یہ کیا اگر بیاہ پیغمبر آو ام مطلب گو پرون پیغمبر تم شریعت کیا یہ ون تو کم پیغمبر ون بشمو آخری پیغمبر مے ون تو کم پیغمبر ون بشمو کیا اگر اس تم ووت بس آخری پیغمبر تیل گئی ٹھیک کت تیل روز شریعت برقرار تیل روز قانون تہ برقرار تیل روز موضوع تہ برقرار تیل روز مذہب تہ برقرار لیکن اگر تم ون بشمو آخری پیغمبر یا تم ونو میانہ پتہ یو کانہہ بیک پیغمبر ام مطلب گو سہ شریعت روزن تیل پائیدار ون تین وتو یہودیا دیو جواب موسیٰ علیہ السلام ون بشمو آخری پیغمبر مے پتہ یہ کانہہ پیغمبر ون لیکن ون کم سے تورات من ون موسیٰ سند فرمان من دپان یہ وچان پران پران گسان پریت پریت ونان یہ لاسٹس مز نز یت نشن کن لکھت موسان ون بس آخری پیغمبر توراتس من لکھت موسیٰ آخری پیغمبر تیل کیا لکھت دپان یت لکھت کس تھی نو پیغمبر یہ کس نو پیغمبر دپس تیل کیا مسل یل سہ ون نو پیغمبر یہ کس تین چی پیغمبر سن پیغمبر تہ شریعت مکلے ات ست یہ نسا ہیک نو بروہ کن پکت مکلو کس وہ کس ات ود عیسی ون سا عیسی علیہ السلام ووت بس آخری پیغمبر میانہ پتہ یہ کہیں تہ پیغمبر دس نس تم نس وون بچار کھین دس تم کیا وون تم وون میانہ پتہ یو اخ پیغمبر میانہ پتہ اور سہ قرآن کور سہ لکھ وہ مبشرم بے رسولی یاتی من بعد اسمہ احمد میانہ پتہ یو اخ پیغمبر تمس آسو ناؤ کیا تمس آسو ناؤ اور سہ لفظ لکھت انجیل مز فاروق قلیت فاروق قلیت ترجمہ گسان احمد محمد احمد دس نس تم وون میانہ پتہ یہ پیغمبر دپ یل تسند پتہ یہ پیغمبر ثیز گھک تیل تور سہ پیغمبر بلکہ آمت اس تیل چل تم سن شریعت تیل چل نی چینت پیغمبر شریعت کی تیل چل نی انجیل کی تیل چل تم سن
یل امز مکلیائی ہوچنے زیادہ سننے زور تھا کمن یمن اک دو اخ کئی آسان بیک دو کیا آسان بیا کئی آسان آسان ام جی ات کرنے پر سود اک بجی کرا ات او زام یہ کس کرا اسلام او گرو مولویا لاسٹ سوال جواب مس کیا سمان چاہتو تو سارے سوالن جواب پز پٹ ہا چھ چائیں کتاب میں لکھے دس پور عالمس خاطر یہ تہ ہا چون پیغمبر سو موجود چھ ونی تائیں اور یہ تہ ہا چھ جنس پیغمبر سے تعلیمات چھ ونی تائیں موجود لیکن میون آخری سوال چھ چاہ چین پیغمبر ونا بوش آخری پیغمبر چائیں چائیں پیغمبر ونا میں پدی نے کہا تے پیغمبر یہ مولوی وہ تو دمن بورس بوز قران تہ حدیث لوگ سو قران چھ آیت پڑھ قران چھ قران ہا چھ صاف لکھت ما كان محمد ابا احد من رجالكم ولكن رسول الله وخاتم النبيين مين پیغمبر یشو خاتم النبيين امس پاتیون کہ پیغمبر مین پیغمبر فنو فرمو فر انا خاتم النبيين لا نبي بعدي بس ما اخری پیغمبر مین پاتیون میں کہ پیغمبر یش پران قران یش پران ایت بلکہ اگر شروع سے پڑھو اس شروع ما چس قران پران اس یہ الف لام میم سے کہتا والذین یؤمنون بما انزل الیک وما انزل من قبلک ایمان والے تم یمزن تف کتاب پٹھ ایمان آنن یس نبی پاس مس پٹھ نازل گئی اور حضور اس برہ نازل گئی حضور اس ایم مطلب کو اگر ایم پت ین واجی آسی تل کا یہ ون کہ امانن پیغمبر سن کتاب پیغمبر اس برہ کتاب سید مان پیغمبر اس پت یہ کتاب سید مان لیکن پیغمبر سن پت کتاب اون تذکر کرنا یہ مولوی چھ پران واز پران چھ آیت واریاہ حدیث اتھ منز چھ اسہ زہت حدیث شریف موجود کتھ پیٹھ خاتم النبیین اس پیٹھ قریب قران چھ ہتھ آیتن منز چھ ثابت گژھان حضور اسلام چھ خاتم النبیین ایم پدین کہاں تہ پیغمبر تلز ون تو امن سورن سوالن گو جواب دیت کی مس امیر صاحبن کور فوزل اور شب مسلمان گ توئی مگ چھ تبائل تور کیاز تت چھو تہن تہ بنو اسرائیلس کن تم چھو تور تت موجود کہین تہن مذہب تو موجود چھ ون تہ موجود کہین تہن پیغمبر کور اعلان بچ خاتم النبیین تلز مسلمان اگر سہ امے ثور کت یاد تھا کم ثور کت نمبر اک میون مذہب چھ کمن خاطر اور کتاب سچ اس قران سچ اس حدیث سچ یہ چھ نہ بیکن کتاب سے ثابت اور مینس پیغمبر سن موجود چھ تت پٹھن ونی تین ثابت کنس ون سہ موجود کس گو قرآن یہ مطلب پیغمبر ونی تین موجود تریم چیز میس پیغمبر صلی اللہ علیہ وسلم تعلیم سوری منو ان موجود اللہ تعالیٰ دین محدثین جزائے خیر میں سانو محدثین کور نبی پاسم اخ چیز بیان چن بہ کس موقع بہ گنہ تو لکٹ چیز بڑ چیز لکٹ چیز میون پیغمبر شنگان کت کان اس وتھان کت کان اس بہوان کت کان اس تبسم کت کان اس فرماوان سران کت کنان اس کران اور نماز کت کان اس پران نماز ہن طریق کیا اس آسان یل سلام پھران اس تس گنن کپر اس روی نازنین آسان ات ساری چیز کر محدثین کرام بیان سون شریعت چ موجود بے شون کن شریعت موجود کی اور سونم چیز یہاں مین پیغمبر ون بشم آخری پیغمبر میں پت چھ نہ پیغمبر کہین میں پت اس پیغمبر دعویٰ کر سو دجال سو قذاب سو بے ایمان سہ ہک پیغمبر ست کہین اگر ام ثور کت یاد روزن ثکھ پن مذہب کن جائیں تعارف کر ضروری چھ مولوی بن سہ ضروری مولوی کت بن سی حضرات لیکن مچھ مچھ کت گھن آسن یاد ام سی گھن زیز ٹھیک فائدہ اخ چیز گھس فائدہ ٹھیک پنس مذہبس پہ اعتماد میون مذہب چھ برحق یہ ون زن میون مذہب چھ برحق بلکہ میونے مذہب کے برحق ان الدین عند اللہ الاسلام میون مین دین یو اسلام یو چھ برحق بے چھ کانہ مذہب برحق کی اور دویم کتھ یا چھ گسی دلیل تہ پتہ لازم میون یوت مذہب کیا چھ برحق بیاکھ مذہب تہ کیا چھ برحق برحال یہ اس مختصر ٹائم میں دب طلب بہ کر یہ موضوع بیان تاکہ سون نوجوان گھن اور یور ڈالو نا کہ امس گھن ہوا جھوٹ یعنی ہور دینس یور نینس یہ گھس پن علماء ست رابطہ تاون علماء ست رابطہ تاون ستی ہک انسان ہدایت پہ روزت یس زن آز گومت پانے سیلف سٹڈی پانے مطالعہ اور گرا اکس سکال سن گرا بیس سکال سن گرا یہود سن گرا نصار سن اس نش دہائی واقعہ یوان یہ گومت کمتیں کمیونسٹن کور تقریر گو سون مسلمان اکنی کمتیں یہود کو تقریر گو اکنی کمتیں عیسائی کور تقریر یہ کو امو تقریر واٹس ایپ پہ بہو کہین سون مذہب سے برحق یہ گھس ایمان ات پہ آسن اور یہ گھس یقین محکم آسن اللہ تعالیٰ تھین اس با ایمان اور اللہ تعالیٰ نیند اس با ایمان و آخر دعوانا